عزیز بچو، السلام علیکم۔ اردو کی چوتھی کتاب، تُہۍ کٔڑِو پنٕنۍ کِتاب، پیج نمبر 28، پیج نمبر 28، 28 پیج نمبر کٔڑِو تُہۍ۔ اتھ چھُ اَسہِ کوسچن نمبر 5، نوٹ بُک پر لکھیے۔ تۄہہِ چھُ لیکھُن پننہِ کاپی پٮ۪ٹھ۔ پنٕنۍ کاپی کٔڑِو، تُہۍ کٔڑِو وٕنکیٚس رف، پتہٕ لیکھِو، تُلِو تُہۍ پننہِ اردو پٮ۪ٹھ، اردو کٔڑِو، پنُن اردو کٔڑِو تُہۍ، تہٕ پتہٕ لیکھِو تُہۍ پننِس رفس پٮ۪ٹھ یہِ، رف پٮ۪ٹھ تُلِتھ پتہٕ رٔٹِو کِتاب برونٛہہ کِنۍ، پتہٕ تٲرِو پننہِ کاپی پٮ۪ٹھ۔ نوٹ بُک پر لکھیے گوٚو پننہِ کاپی پٮ۪ٹھ لیکھِو۔ تھٲیِو نظر کیٛاہ چھُ لیکھُن۔ بہٕ کرٕ تعلیٖم۔ کلاس چھُ چہرُم اردو۔ عزیز بچو، ایک عورت تھی، اس کے پاس کھانے کو کچھ نہیں تھا۔ اس کے بچے بھوکے تھے۔ وہاں سے حضرت عمر رضی اللہ تعالیٰ عنہ کا گزرا ہوا۔ انہوں نے بھوکے بچوں کا حال دیکھا۔ بیت المال سے کھانے کا سامان لے آئے، خود کھانا تیار کیا اور بھوکے بچوں کو کھلایا، بھوکے بچوں کو کھلایا۔ تۄہہِ چھا سمجھ یِوان؟ شاباش۔ ایک عورت تھی، دَپان اکھ زٔنۍ ٲس۔ یہِ چھُ تۄہہِ سبقس منٛز پوٚرمُت۔ یہِ چھُ یہِ، ایک عورت تھی، ایک عورت تھی، اس کے پاس کھانے کو کچھ نہیں تھا، أمِس اوس نہٕ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ۔ اس کے بچے بھوکے تھے، أمۍ سٕنٛدۍ بچہٕ ٲسۍ بۄچھِ ۂتۍ۔ کیٛاہ ٲسۍ؟ بۄچھِ ۂتۍ۔ فاقہٕ ٲسۍ۔ وہاں سے حضرت عمر کا گزرا، دَپان حضرت عمر رضی اللہ تعالیٰ عنہ درٛاے اَپٲرۍ کِنۍ، پٔکۍ۔ انہوں نے بھوکے بچوں کا حال دیکھا، تِمو وٕچھُکھ بۄچھِ ہتٮ۪ن بچن ہُنٛد حال، بۄچھِ ہتٮ۪ن بچن ہُنٛد حال۔ بیت المال سے کھانے کا سامان لے آیا، بیت المال پٮ۪ٹھ اوٚنُکھ کھٮ۪نہٕ خٲطرٕ سامان، کھٮ۪نہٕ خٲطرٕ سامان۔ تۄہہِ چھُو تَتھ منٛز پوٚرمُت سبقَس منٛز کیٛاہ ووٚنُکھ؟ آٹا، کھنجوٗر، گھی، ہاں، سُہ اوٚنُکھ۔ خود کھانا تیار کیا، پَتہٕ کوٚرُکھ تیار، پَتہٕ کوٚرُکھ تیار۔ اور بھوکے بچوں کو کھلایا، اور بھوکے بچوں کو کھلایا۔ پَتہٕ کھیوٚوُکھ یِمَن یتیٖم بَچَن، یِمَن بۄچھِ ہَتٮ۪ن بَچَن، یِمَن بۄچھِ ہَتٮ۪ن یتیٖم بَچَن کھیٛانووُکھ یِم یِم ٲسۍ۔ یہِ گوٚو حضرت عمر رضی اللہ تعالیٰ عنہ۔ وٕچھ کیٛاہ ٲسۍ تِم کَران، ہاں؟ تِم کیٛاہ ٲسۍ؟ خلیفہ ٲسۍ تِم، اسلامی حکمران ٲسۍ تِم تَمہِ وقتٕکۍ، ہاں؟ ٲسۍ نا؟ حضرت عمر رضی اللہ تعالیٰ، ہاں؟ سُہ دَپان، اگرے بہٕ معموٗلی گاسہٕ تِنکہٕ آسہٕ ہا ہُکھ، مےٚ آسہِ ہے نہٕ پگاہ حساب کینٛہہ۔ تَمہِ مُطٲبِق کیٛاہ ٲسۍ تِم، یوٗت تہِ کٔرِتھ تہِ ٲسۍ تِم وَنان، اگرے بہٕ گاسہٕ تِنکہٕ۔ بہرحال، أسۍ کیٛاہ کَران آز؟ سٲنۍ زِٹھۍ کیٛاہ کَران آز؟ سٲنۍ کیٛاہ چھِ کَران سٲنۍ؟ أسۍ چھِنہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ کٲنٛسہِ، اگر کانٛہہ غریٖب آسہِ۔ یہِ چھُ اَکھ سبق اَکھ، بچو۔ تُہۍ تھٲیِو نصیحت یاد، تُہۍ لیکھِو پننہِ کاپی پٮ۪ٹھ، پَتہٕ پٔرِو یہِ یاد۔ وٕچھِو تُہۍ اَسہِ کیٛاہ چھِ کِتاب وَنان، اَسہِ چھُ پَتہٕ یی کَرُن، اَسہِ چھُ پَتہٕ یی کَرُن۔ سبق پَرنُک مطلب چھُ یہِ کہِ یہِ سبق سَمجھو أسۍ، پَتہٕ چھُ اَسہِ تی کَرُن۔ ہاں؟ عزیٖز بچو، تُلِو پننہِ کاپی پٮ۪ٹھ، پَتہٕ کٔرِو یاد۔ بِہِو رۄبَس حوالہٕ۔